مگر ییٚلہِ امام حسینن وٕنکیٚنس نظر ترٲو، ییٚلہِ وٕنکیٚنس امام حسینن نظر ترٲو یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن معصوٗمن کُن، تمام وٕچھِن اَتھ تُلِتھ دعا منٛگان، دوٚپُکھ، خۄدایا، وۄنۍ نا پیٚیہِ نا شبنم، پیٚیہِ نا شبنم سانٮ۪ن دہنن۔ مگر امام حسینس فِکر حضرت عباس کُن۔ أکِس أکِس جوانس آلو، سیٖنس پٮ۪ٹھ تھٲوۍ اَتھٕ۔ مگر کیٛاہ وَنان زَن؟ دَپان امام، دَپان بایو، متو لر ترٛاو تَمب بَنے، متو لر ترٛاو تَمب بَنے۔ شان بَنہِ پہلوانَس، شان بَنہِ میٛانہِ۔ أکِس أکِس جوانَس آلو۔ چھُ اُمید سۄ بنہِ برابر۔ اسہِ تہِ تِہُنٛدُے ویلایت۔ تان خۄدا پگاہ بجا۔ تحقیق شاہ سُنٛد محبت چھُ ناطقِ۔ اکے آواز ؤنِو نا مولا سٕنٛز لولہٕ حۄجتھا۔ تحقیق شاہ سُنٛد محبت چھُ ناطقِ۔ غلامن کیُتھ سرگردان۔ عطایے، عطایے، کرے، کرے مےٚ ظلم۔ وقت چھُ کم، تُہۍ چھِو زانان کہِ فقط یادی وٕچھُن کٲنٛسہِ یِوان موقعہٕ ییٚمہِ برخاست ورٲے یا کُنہِ ورٲے۔ کُنہِ ساتہٕ چھُ شوٗبان زٕے مِصرٕ۔ مےٚ کوٚر گۄڈَے عرض، تُہۍ چھِو نہٕ دِوان، آو نہٕ مےٚ سمجھ، بہٕ کیٛاہ پَرٕ، کِتھ پٲٹھۍ پَرٕ؟ مےٚ چھِنہٕ یِوان یِمَن زیرٮ۪ن ویرٮ۪ن موقعہٕ کینٛہہ۔ خۄدا تہٕ حضرت زہرا دِیِن اَسہِ اَصلہِ اَصلہِ مرثی پَرنُک توفیٖق، بیٚیہِ دِیِن تِم سمجھنُک توفیٖق۔ عاشورہ چھُ، أسۍ انون شفیع تہٕ وسیلہٕ۔ ذاکرو پرِ مرثی کہ یُس امام حسین علیہ الصلوۃ والسلام، ہر أکِس چھُ وٕنکیٚنَس ذہنَس منٛز امام حسین علیہ الصلوۃ والسلام سٕنٛز بے کسی۔ فقیرا، مےٚ ؤنِو کھا۔ تۄہہِ بوٗزوٕ شام پٮ۪ٹھ تہِ یِتھ کٔنۍ تواریٖخس منٛز تہِ چھُ ییٚمہِ شبٕچ ذِکِر، کہِ شام پٮ۪ٹھے چھِ آسان گژھان باغ جناب زہرا سٕنٛدِ کنہٕ۔ یہِ چھُ عاشورہ، یتھ منٛز چھُ کانٛہہ چشمہ آسہِ نہٕ یتھ عاشورہ کِس شبس منٛز امام حسینُن ناو بوٗزتھٕے بنہِ۔ کانٛہہ چشمہ آسہِ نہٕ۔ مگر وۄنۍ دِمہٕ بہٕ تۄہہِ صرف یادگیری کہِ تُہۍ کُس امام حسین کٔرۍزیون یاد۔ صرف چھُ تۄہہِ پننہِ جایہِ تصور کرُن، تُہۍ کُس امام حسین کٔرِو یاد۔ ییٚلہِ کہِ زن وُنی تۄہہِ ذاکرو پرِ، أکۍ ذاکرن ووٚن، بہٕ تہِ ننہٕ وٲے شاید یِمے۔ یعنی اگر سر نیوٗکھ امام حسینُن نیزس سوار، مگر بدن چھُ میدانِ کربلا۔ تُہۍ اگر سُے أنِو تصور، تُہۍ وٲتِو تِتھے کٔنۍ۔ بیٚیہِ ذاکرن ووٚن وُنہِ ییٚتی، ییٚمہِ ساتہٕ علی اصغر اوسُس کۄچھِ کٮ۪تھ، اَمہِ ساتہٕ تہِ اوس امام حسین بیٹس۔ اَمہِ ساتہٕ تہِ ما اوس کٕہٕنۍ امام حسینس، صرف اوس حضرت عباسس ژھانڈان۔ تُہنٛدِ ذہنہ منٛز اگر تُہۍ یِہوٚے تہِ أنِو پننہِ جایہِ شفیع پروردگارس، دٮ۪و یہِ سون وَدُن کرِ حضرت زہرا قبوٗل۔ مگر بہٕ وَنہٕ پنٕنۍ پٲٹھۍ، بہٕ وَنہٕ پنٕنۍ پٲٹھۍ، بہٕ کُس بدن اَنہٕ وسیلہٕ تہٕ شفیع پروردگار۔ بہٕ دَپَس، پروردگارا، ییٚلہِ امام حسینُن بدن اتھ میدانِ کربلاہس منٛز پیوٚو۔ أمۍ کران روایت، بہٕ اوسُس یہِ امام حسینُن بدن سیٚکہِ پٮ۪ٹھ۔ مےٚ وُچھ نہٕ زٔمیٖنَس پٮ۪ٹھ بدنہِ امام حسین۔ مےٚ وُچھ نیزن تہٕ تیٖرن پٮ۪ٹھ امام حسینُن بدن۔ مےٚ وُچھ نہٕ پتہٕ۔ مگر تۄہہِ چھو ترٛےٚ امام حسین، تُہۍ چھِو صاحبِ فہیم۔ تُہۍ کُس ؤنِو شفیع؟ آے کمن کمن ظلمن ودوے۔ زایہِ ساقی کوثر اوس آب سانیو۔ ژےٚ ما میدانِ کربلاہس منٛز قطرہ دیُتہے آبس؟ أکِس أکِس دوستدارس چھُ عالم یُس ییٚتٮ۪ن چھُ، مےٚ سۭتۍ ؤنِو یَلہٕ کران امام حسین ناو۔ خدایا۔ پننہِ جایہِ پرٛٮ۪تھ اکھ دی عالم امام حسین۔ خدا۔ زُو میون خیال۔ اکھ اکھ قطرٕ دِیِو، مگر یہِ دِیِو کُس قطرٕ؟ خوٗن دِیِو، دِل کھوٗلِو۔ دپان، ییٚلہِ امام حسین علیہ الصلوۃ والسلام میدانِ کربلاہس منٛز تنہِ تنہا روٗد، وۄنۍ ما چھِ امام حسینس کٕہٕنۍ؟ شاید ٲسِو وُنہِ تہِ بوزان، مگر بیٚیہِ تہِ دِمہٕ بہٕ یاد۔ دپان، امام حسین تہِ غریب۔ نظر کران خدا۔ دپان ییٚلہِ امام حسینس کٕہٕنۍ روٗد نہٕ، جنگہِ منٛز آیہِ جناب زہرا، أتی چھُ امام حسینس پتہٕ پتہٕ نیرٕ کران۔ شاید آسہِ ہے ییٚتھۍ شبس منٛز ونان جناب زہرا امام حسینس، ودان بہٕ کتہِ چون بے کسی زرٕ وول۔ یقیناً حضرت زہرا آسہِ آمٕژ، جناب زہرا آسہِ کربلاہس منٛز آمٕژ، شاید آسہِ نوٚمَے فریاد دِوان، ودان آسہِ موج لٔجیو اتھ بے کسی سۭتۍ روزے دل کرن دل۔ امام حسین آو أکِس أکِس جوانس چھُ عالم، یہِ آسہِ سُے وقت، کُس وقت؟ ییٚلہِ امام حسین علیہ الصلوۃ والسلامس کٕہٕنۍ اوس نہٕ، پرٛٮ۪تھ اکھ وَنہِ خواب۔ ییٚلہِ امام حسینس زِندٕ روٗد نہٕ کانٛہہ۔ گژھٕ پانہٕ ادٕ اوس دٔچھُن۔ دپان امام حسینٕنۍ بادشاہ پان۔ اکھ جملہٕ۔ امام حسینن کٔرِس یِمن یِم جوان چھِ، یِمن تام میٲنۍ آواز واتان۔ تِم ژۄنوَے۔ ودان بایو، یتھ بے کسی منٛز کیٛاہ کرٕ عباس؟ بس، اکھ کلام کر۔ بہٕ وَنو زُو، خدا تہٕ حضرت زہرا کٔرنو یہِ وَنُن قبوٗل۔ دَپان، اگر ییٚتہِ زوارس تہِ کٲنٛسہِ وَنو نا، فخر گژھِ۔ کیٛاہ چھِ امام حسینٕنۍ بے غیرتی؟ کۭتیٛاہ جوان چھِو؟ ہے، یِہوٚے اکھ مِصرٕ پَرُن، مگر یُس یہِ جوان، یُس یَتھ جِگرِ حضرت عباس سُنٛد ناو تُلہِ، نیرِ گژھِ پننہِ جایہِ۔ ژٕ کر۔ حال چھُ زانان سٲری۔ یہِ کلام کر خدا تہٕ حضرت زہرا تہٕ حضرت عباس رٔچھۍ تۄہہِ جوانن نسان آز ہر برا۔ ظٲہرس اگر أسۍ سوال کرو، مےٚ چھَنہٕ پتہ، اگر أسۍ ظٲہرس ییٚتہِ ونو نا، تۄہہِ چھُ یہِ بوٗزمُت تہِ پتہ، مگر بہٕ دِمہٕ یاد۔ دَپان ییٚلہِ زیارتس چھِ سٲلِم گژھان، یِتھ کٔنۍ تٔمۍ نیٚچوۍ کوٚر تٔمِس اُستادس پننِس سوال۔ سوال کوٚرنس، دوٚپنس، "بہٕ کرے سوال۔" دوٚپنس، "کیٛاہ چھُے وَنُن؟" دوٚپنس، "مگر سوال کٔرۍزِ سُہ، یَتھ بہٕ جواب ہٮ۪کہٕ دِتھ۔" دوٚپنس، "وَن۔" دوٚپنس، "مےٚ وَن تہٕ، ییٚلہِ اَسہِ زیارت کٔر، مےٚ وَن تہٕ گۄڈٕنِکِس سوالس جواب۔ امام خاندانس منٛز کُس اوس قابل جواب؟ ساروی کھۄتہٕ بہادُر کُس اوس؟" یہِ ووٚتھُس واپس، دوٚپُس، "گوٚبرا، تٔمِس چھُ ناو جناب عباس۔ گوٚبرا، تٔمِس چھُ ناو جناب عباس۔" دوٚپنس، "جناب عباس چھُس ناو۔" دوٚپنس، "ییٚلہِ اَسہِ زیارت کٔر، ییٚلہِ اَسہِ زیارت کٔر، مےٚ وَن تہٕ یہِ ساروی کھۄتہٕ لۄکٕٹ قبر کیٛاہ؟ ساروی کھۄتہٕ لۄکٕٹ قبر کٔژ ٲس؟" دوٚپُس، "وۄنۍ کوٚرتھم سوال سخت، وۄنۍ چھُم جواب دیُن مُشکِل۔ یہِ قبر چھِ جناب عباس، یہِ قبر چھِ جناب عباس۔ یۄس ساروی کھۄتہٕ لۄکٕٹ قبر چھِ، یہِ چھِ جناب عباس۔ یہِ کیٛازِ لۄکٕٹ؟ اکھ جوانا روزِ استاد حضرت عباس سُنٛد ناو، أکِس جوانس دِمہٕ دعوت۔ تیٚلہِ کیٛازِ چھِ ساروی کھۄتہٕ لۄکٕٹ؟" دوٚپُن، "حضرت عباسس ژٔٹِکھ نا بند، بند، بند۔ جناب عباس نا ووت، جناب عباسن کِتھ بند آو وٲتِتھ قبرِ منٛز؟" مگر ییٚلہِ امام حسینن وٕنکیٚنس نظر ترٲو، ییٚلہِ وٕنکیٚنس امام حسینن نظر ترٲو یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن معصوٗمن کُن، تمام وٕچھِن اَتھ تُلِتھ دعا منٛگان، دوٚپُکھ، "خدایا، وۄنۍ نا پیٚیہِ نا شبنم، پیٚیہِ نا شبنم سانٮ۪ن دہنن۔" مگر امام حسینس فِکر حضرت عباسس کُن۔ أکِس أکِس جوانس آلو سیٖنس پٮ۪ٹھ تھٲوۍ زِ اَتھ۔ مگر کیٛاہ وَنان زٕ؟ دَپان امام، دَپان بایو، متولا ترٛاو تام بٔلۍ، متولا ترٛاو تام بٔلۍ۔